ییٚمہِ برٛونٛہہ کوٚر مےٚ تۄہہِ سۭتۍ بیٹا ڈِسکس کہِ یُس زَن یہِ کیوٗبایڈ چھُ آسان تہٕ کیوٗب چھُ آسان، یعنی کیوٗبایڈ کیٛاہ گوٚو تہٕ بیٹا کیوٗب کیٛاہ گوٚو۔ ہاں بیٹا، یہِ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکس، یعنی کیوٗبایڈ معنی کیٛاہ گوٚو یا کیوٗب معنی کیٛاہ گوٚو۔ بیٚیہِ پاوٕ بہٕ اَکہِ لَٹہِ تۄہہِ کَتھ یاد، یعنی مےٚ ووٚن تۄہہِ بیٹا کیوٗبایڈ معنی ہسا گوٚو، کیوٗبایڈ یُس زَن چھُ آسان، اَمہِ چہِ فیسہِ چھِ آسان ریکٹینگلز، یعنی یُس زَن لینگتھ، برٛیڈتھ تہٕ ہایٹ چھِ بیٹا، سۄ آسہِ ڈِفرنٹ۔ بیٛاکھ چیٖز ووٚن مےٚ بیٹا کیوٗب، کیوٗب معنی ووٚن مےٚ بیٹا، یعنی یہِ ہسا گوٚو سُہ سالِڈ ییٚمہِ چہِ فیسز آسن سُکایرز، یعنی ییٚمہِ چہِ فیسز آسن بیٹا کیٛاہ؟ سُکایرز۔ یعنی سُہ ہسا آسہِ سُکایر۔ سُکایر چھُ تۄہہِ بیٹا پوٚرمُت، ییٚمیُک پرٛٮ۪تھ کانٛہہ سایڈ تہٕ پرٛٮ۪تھ کانٛہہ اینگل آسہِ، یعنی سایڈ تہِ آسہِ پرٛٮ۪تھ کانٛہہ اِکوَل تہٕ پرٛٮ۪تھ کانٛہہ اینگل چھُ آسان بیٹا بیٚیہِ کیٛاہ؟ 90۔ بیٛاکھ کَتھ تہِ وَنے مےٚ، یۄس زَن تۄہہِ یاد چھِ بیٹا یَتھ منٛز یاد تھاوٕنۍ، کہِ یُس زَن کیوٗبایڈ چھُ آسان، اَتھ چھِ فیسز آسان شےٚ، یِتھَے پٲٹھۍ یُس زَن کیوٗب چھُ، اَتھ تہِ آسان بیٹا فیسز شےٚ۔ یِتھَے پٲٹھۍ ہاں بیٹا، مےٚ توٚر تۄہہِ فِکرِ یہِ فیس، یہِ فیس تور مےٚ تۄہہِ بیٹا فِکرِ، یہِ فیس معنی کیٛاہ گوٚو؟ یعنی اگر بہٕ بیٹا، یہِ چھُ کیوٗبایڈ، یعنی it is in the shape of cuboid، یعنی یہِ گٔے بیٹا اَمِچ اَکھ فیس، یِتھَے پٲٹھۍ بیٹا یہِ گٔے بیٛاکھ فیس، یہِ گٔے بیٹا بیٛاکھ فیس، یہِ گٔے بیٹا بیٛاکھ فیس، یہِ چھَس بیٛاکھ فیس تہٕ یہِ چھَس بیٹا بیٛاکھ فیس۔ اگر تُہۍ بیٹا یِم فیسز گٔنٛزرٲیِو، یعنی یِم چھِ یِوان ترٛےٚ پِیر، یعنی یہِ تہٕ یہِ گٔے اَکھ پِیر بیٹا، یہِ گٔے بیٛاکھ پِیر، یہِ گٔے بیٛاکھ پِیر، یعنی تِمَے گٔے بیٹا شےٚ فیسز چھِ یِم۔ ہاں بیٹا، بیٛاکھ ووٚن مےٚ ایج، ایج تہِ ووٚن مےٚ تۄہہِ، یعنی اگر تُہۍ یہِ فیس تہٕ یہِ فیس نِیِو، یہِ فیس تہٕ یہِ فیس، یِمن چھِ وَنان بیٹا ایڈجسنٹ فیسز، یعنی بیٹا یہِ فیس تہٕ یہِ فیس، یِم چھِ ہمساے پانہٕ ؤنۍ۔ مگر اگر تُہۍ نِیِو بیٹا یہِ فیس تہٕ یہِ فیس تہٕ یہِ فیس، یعنی بیٹا نوم زٕ فیسز نِیِو تُہۍ، نوم زٕ، یہِ فیس تہٕ بیٚیہِ یِم زٕ فیسز نِیِو، یِم گٔے بیٹا اپوزِٹ فیسز۔ ہاں بیٹا، ییٚتٮ۪ن ووٚن مےٚ تۄہہِ، یعنی یہِ ہسا گٔے ایج، یُس زَن دۄن ایڈجسنٹ فیسن چھِ پانہٕ ؤنۍ رلاوان، that is called the edge۔ تہٕ ایجز کۭژاہ چھِ آسان یِمن منٛز؟ 12۔ بیٛاکھ کیٛاہ ووٚن مےٚ بیٹا؟ بیٛاکھ ووٚن مےٚ، یعنی ؤرٹِسیٖز، ؤرٹِسیٖز ییٚتٮ۪ن اگر تُہۍ وٕچھِو، یعنی یہِ گٔے بیٹا اَمِچ اَکھ ؤرٹیکٕس، یعنی یہِ لاین سیگمنٹ، یۄس زَن یہِ ایج، یورٕ آیہِ یہِ ایج، یورٕ آیہِ یہِ ایج، یعنی یُس زَن یِمن ہُنٛد یہِ پوینٹ آف انٹرسیکشن بنیو، یعنی ییٚتٮ۪ن یِم ایجز گٔے میٖٹ بیٹا، اَتھ کیٛاہ، یعنی ییٚتٮ۪ن یِم ایجز گٔے بیٹا meat, that is called the vertex of cuboid۔ یِتھَے پٲٹھۍ ییٖژاہ ایجز، یعنی بیٹا یِم گٔے ؤرٹِسیٖز، یعنی ییٖژاہ ؤرٹِسیٖز کیوٗبَس منٛز چھِ آسان، تیٖژاہ چھِ آسان کیوٗبایڈَس منٛز تہِ۔ اَمہِ پَتہٕ بیٹا یُس زَن مےٚ مین چیٖز چھُ تۄہہِ پَرناوُن، یعنی سُہ کیٛاہ چھُ تۄہہِ مےٚ پَرناوُن؟ سُہ چھُ مےٚ پَرناوُن تۄہہِ، یعنی یُس مےٚ تۄہہِ سۭتۍ ڈِسکَس کٔرۍ زٕ سالِڈ، یعنی اَکھ سالِڈ کوٚر مےٚ ڈِسکَس بیٹا کیوٗبایڈ، تہٕ بیٛاکھ سالِڈ کیٛاہ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکَس؟ سُہ کوٚر مےٚ بیٹا یعنی کیوٗب تہٕ کیوٗبایڈ، یعنی کیوٗب تہٕ کیوٗبایڈ یِم زَن مےٚ تۄہہِ سۭتۍ بیٹا ڈِسکَس کٔرۍ۔ یِمنٕے ہُنٛد چھُ بیٹا وۄنۍ اَسہِ وٕچھُن، یعنی اگر بہٕ نِمَن بیٹا کیوٗبایڈ، اگر بہٕ بیٹا نِمَن کیوٗبایڈ، ہاں بیٹا، یعنی اگر بہٕ نِمَن کیوٗبایڈ، کیوٗبایڈ اگر بہٕ بیٹا نِمَن، چلو بیٹا، یہِ نِمَن بہٕ اَکھ کیوٗبایڈ۔ رف فِگر بَناو بہٕ ییٚتٮ۪ن بیٹا، یعنی یہِ نیوٗ مےٚ بیٹا کیوٗبایڈ۔ ہاں، بیٛاکھ نِمَن بہٕ بیٹا کیوٗب۔ ییٚمہِ ساتہٕ تہِ تُہۍ کیوٗب بَنٲیِو بیٹا، تۄہہِ چھُ دٮ۪ماغَس منٛز یُتُے تھاوُن کہِ اَسہِ ہسا چھِ بَناوٕنۍ زٕ سُکیر۔ یعنی بیٹا، یہِ نِمَن بہٕ کیوٗب۔ وۄنۍ چھُ مسلہٕ بیٹا، یُس زَن یِمَن ہُنٛد، یعنی کیوٗبایڈ تہٕ کیوٗب یُس زَن چھُ، کیوٗبایڈ بیٚیہِ بیٹا کیوٗب، کیوٗبایڈ تہٕ کیوٗب، یعنی یِمَن ہُنٛد سرفیس ایریا کِتھ پٲٹھۍ کَرو أسۍ بیٹا ڈِٹرمایِن؟ ہاں بیٹا، گۄڈٕ ؤنِو تُہۍ یہِ سرفیس ایریا یُس زَن چھُ، یعنی یہِ سرفیس ایریا معنی کیٛاہ گوٚو؟ یعنی بیٹا، تُہۍ ؤنِو یُس زَن یہِ سرفیس ایریا چھُ، یہِ سرفیس ایریا معنی کیٛاہ گوٚو؟ چوٗنٛکہِ مےٚ ووٚن تۄہہِ بیٹا اَمہِ برونٛٹھ تہِ، یعنی یِم زَن یِم فیسز چھِ، یعنی یِم گٔے بیٹا اَمہِ چہِ سرفیسز۔ یِمن سرفیسن، یِم زَن یِم شےٚ سرفیسز چھِ اَتھ بیٹا، یِمن ہُنٛد ایریا، یِمن ہُنٛد ایریا گوٚو بیٹا اَمہِ کیوٗبایڈُک کیٛاہ بیٹا؟ Surface area. Keep in mind، یعنی یُس زَن یِمن سرفیس ایریاہن شٮ۪ن ہُنٛد ایریا چھُ، یِمن شٮ۪ن سرفیسن ہُنٛد، شٮ۪ن سرفیسن ہُنٛد یُس زَن ایریا چھُ، یہِ، یہِ تہٕ یہِ بیٹا، یِمن ہُنٛد یُس زَن یہِ ٹوٹل ایریا چھُ، یِہوٚے گوٚو بیٹا یِمن ہُنٛد کیٛاہ؟ یعنی تٔتھۍ چھِ أسۍ بیٹا وَنان، سُہ ہسا گوٚو کیٛاہ؟ Surface area. گۄڈٕنِچی کَتھ، یُس زَن سرفیس ایریا آف کیوٗبایڈ چھُ بیٹا آسان، یہِ کَتھ چھُ آسان برابر؟ یہِ چھُ آسان برابر 2 into LB plus BH plus HL۔ Keep in mind, this is important۔ یعنی مطلب کیٛاہ گوٚو؟ L معنی کیٛاہ گوٚو؟ L معنی گٔے بیٹا لینگتھ، B معنی کیٛاہ گوٚو بیٹا؟ B معنی گٔے برٛیڈتھ، یُس زن H چھُ، H معنی کیٛاہ گوٚو؟ H معنی گٔے ہایٹ۔ یعنی یاد تھٲیِو تُہۍ، ییٚمہِ ساتہٕ تہِ تۄہہِ اَمیُک سرفیس ایریا چھُ کَڑُن، یعنی تۄہہِ آسہِ بیٹا کُنہِ ساتہٕ دِتھ اَمِچ length, breadth, height, and we have determine its surface area۔ ہاں بیٹا، یا وَنو سرفیس ایریا یا ؤنِوس ٹوٹل سرفیس ایریا۔ یعنی یا وَنو سرفیس ایریا یا وَنو ٹوٹل سرفیس ایریا۔ یعنی اگر تۄہہِ کُنہِ ساتہٕ آسہِ گِوٕن اکھ سالِڈ، سُہ آسہِ in the shape of beta cuboid, and we have determine its surface area, then we use this formula، یعنی 2 into LB plus BH plus HL۔ ہاں بیٹا، یہِ ہٮ۪کو ڈِرایو تہِ کٔرِتھ، مگر ییٚتٮ۪ن کیٛاہ وَنہٕ بہٕ؟ ییٚتٮ۪ن وَنہٕ بہٕ صرف، یعنی فارمولا تۄہہِ چھُ بیٹا یاد تھاوٕنۍ، حالانکہ ڈِرایویشنہِ سۭتۍ چھُنہٕ تۄہہِ بیٹا کِہیٖنۍ تہِ، نہ چھُ یِوان ایٚگزامَس منٛز اَمِچ ڈِرایویشن۔ یعنی L معنی کیٛاہ گوٚو؟ L گٔے بیٹا لینگتھ، B گٔے برٛیڈتھ، یِتھَے پٲٹھۍ B گوٚو برٛیڈتھ، H گٔے ہایٹ، H گٔے ہایٹ تہٕ L گٔے بیٹا لینگتھ۔ یعنی اگر L B H، L تہٕ B تہٕ H، یعنی یِم چھِ لینگتھ، برٛیڈتھ تہٕ ہایٹ کُنہِ کیوٗبایڈ چھِ، and we have determine the surface area یا ٹوٹل سرفیس ایریا۔ أسۍ کِتھ پٲٹھۍ کرو یہِ بیٹا ڈِٹرمایِن؟ أسۍ ہسا کرو یہِ بیٹا ڈِٹرمایِن کیٛاہ؟ یعنی 2 into LB plus BH plus HL۔ یِتھَے پٲٹھۍ بیٹا اگر تُہۍ کیوٗبُک کٔڑِو سرفیس ایریا، ہاں بیٹا بہٕ وَنہٕ اِکٹھے وَنہٕ بہٕ، یِم اگر تۄہہِ ییٚمیُک آسہِ تۄہہِ بیٹا کَرُن سرفیس ایریا بیٹا ڈِٹرمایِن، کیٖپ اِن مایِنٛڈ، ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ بیٹا اَکھ ٹرٛک اَکھ تہِ، یعنی بیٹا اگر تۄہہِ ییٚمہِ یہِ H دیٖوُن a، یعنی a units, چوٗنٛکہِ بیٹا تۄہہِ چھِ پَے یہِ تہِ آسہِ a، یہِ تہِ آسہِ a، یہِ کیٛازِ آسہِ a؟ a معنی کیٛاہ گوٚو؟ چاہے a چھِ اَمِچ لینگتھ تہِ، برٛیڈتھ تہِ تہٕ ہایٹ تہِ۔ کیٖپ اِن مایِنٛڈ، a چھِ لینگتھ تہِ اَمِچ، برٛیڈتھ تہِ اَمِچ تہٕ ہایٹ تہِ۔ کیٛازِ؟ مےٚ ووٚن تۄہہِ یُس زَن کیوٗب چھُ آسان، کیوٗب چہِ فیسز چھِ آسان سُکیرٕز۔ گوٚو تَمیُک معنی گوٚو بیٹا یُس زَن کیوٗب چھُ آسان، اَتھ چھِ لینگتھ، برٛیڈتھ تہٕ ہایٹ آسان اِکوَل۔ گوٚو مطلب چھُ اگر زَن مےٚ کَڑُن چھُ اَمیُک وۄنۍ بیٹا کیٛاہ؟ سرفیس ایریا یا وَنو ٹوٹل سرفیس ایریا۔ چوٗنٛکہِ اگر بہٕ اَکھ فیس نِمَن اَمِچ، سۄ فیس کَتھ شکلہِ منٛز چھِ بیٹا؟ یعنی سۄ چھِ سُکیر چہِ شکلہِ منٛز۔ یعنی بیٹا اگر تُہۍ اَکھ فیس اَمِچ نِیِو، سۄ کَتھ شکلہِ منٛز چھِ بیٹا؟ سۄ چھِ سُکیر چہِ شکلہِ منٛز۔ مےٚ نی اَمِچ بیٹا یُس زَن سایڈ چھُ، سُہ کوٗتاہ نیوٗ مےٚ؟ سُہ نیوٗ a units. تۄہہِ چھِ پَیی یُس زَن ایریا آف سُکیر چھُ آسان، سُہ چھُ آسان برابر سایڈ سُکیر۔ یعنی سایڈ سُکیر سُہ کوٗتاہ بَنہِ بیٹا؟ سُہ بَنہِ a square. سُہ کوٗتاہ بَنہِ بیٹا؟ a square. مگر یہِ گوٚو اَکیُک، مگر اَتھ منٛز کٔژ فیسز چھِ بیٹا؟ اَتھ منٛز چھِ شےٚ، سُے گوٚو 6 اِنٹوٗ a square. یعنی مگر a چھُ تۄہہِ بیٹا ییٚتٮ۪ن وٕچھُن، یہِ a کیٛاہ چھُ بیٹا اَتٮ۪تھ رِپرٛزَنٛٹ کَران؟ گۄڈٕ گژھِ تۄہہِ پَے آسٕنۍ بیٹا یہِ تہِ، یُس زَن a چھُ، یہِ a کیٛاہ چھُ بیٹا اَتٮ۪ن رِپرٛزَنٛٹ کَران؟ مےٚ ووٚن تۄہہِ a چھُ اَتٮ۪ن رِپرٛزَنٛٹ کَران یعنی ایج آف کیوٗب۔ یعنی بیٹا یۄس زَن یہِ اَمِچ ایج چھِ، یعنی یۄس زَن یہِ ایج چھِ اَمِچ، یہِ ایج کۭژاہ چھِ؟ مثال کے طور پر یہِ آسہِ پَگاہ 2 سیٚنٹی میٖٹر تۄہہِ بیٹا گِوٕن، تۄہہِ کیٛاہ آسہِ کَڑُن؟ تۄہہِ آسہِ بیٹا ڈِٹرمایِن اَمیُک کَڑُن بیٹا سرفیس ایریا۔ یہِ سرفیس ایریا کِتھ پٲٹھۍ کٔرِو تُہۍ بیٹا ڈِٹرمایِن؟ مےٚ ووٚن تۄہہِ یہِ سرفیس ایریا کِتھ پٲٹھۍ کٔرِو تُہۍ بیٹا ڈِٹرمایِن، یعنی 6 اِنٹوٗ a square. وۄنۍ دٔپِو تُہۍ سر، یہِ a کیٛاہ چھُ اَتٮ۪ن رِپرٛزَنٛٹ کَران؟ یہِ چھُ کَران بیٹا رِپرٛزَنٛٹ یعنی ایج، یہِ سایڈ کوٗتاہ چھُ اَتھ گِوٕن۔ یا ؤنِو بیٹا یِتھ پٲٹھۍ تہِ 6 e square, نیٖتو وۄنۍ e کیٛاہ چھُ رِپرٛزَنٛٹ کَران؟ یعنی ایج، ایج، e گٔے بیٹا ایج۔ یا کیٛاہ ہیٚکِو بیٹا یِتھ پٲٹھۍ تہِ ؤنِتھ، یا کُنہِ ساتہٕ ہیٚکِو ؤنِتھ 6 L square, 6 B square, 6 H square. مسلہٕ چھُ اَکوے یاد تھاوُن، یعنی when we have determine the surface area of cube, how we determine the surface area of cube? یعنی 6 اِنٹوٗ، یعنی یُس زَن یہِ کیوٗب چھُ، اَمِچ ایج کۭژاہ چھِ بیٹا؟ تٔتھۍ کَرو فارمولا 6 اِنٹوٗ سایڈ سُکیر یا 6 اِنٹوٗ a square. یہِ a کیٛاہ چھُ مگر اَتٮ۪ن بیٹا؟ a چھُ اَتٮ۪ن رِپرٛزَنٛٹ کَران اَمہِ کیوٗبٕچ ایج۔ Keep in mind. اَمہِ پَتہٕ بیٹا یُس زَن دوٚیِم چیٖز چھُ، سُہ کیٛاہ چھُ تۄہہِ بیٹا ڈِٹرمایِن کَرُن؟ سُہ چھُ تۄہہِ بیٹا ڈِٹرمایِن کَرُن، یعنی یہِ کیٛاہ ووٚن مےٚ تۄہہِ بیٹا؟ یہِ ووٚن مےٚ ٹوٹل سرفیس ایریا۔ مےٚ ووٚن تۄہہِ ٹوٹل سرفیس ایریا معنی کیٛاہ گوٚو؟ یِمن شٮ۪نوٕنی فیسن ہُنٛد ایریاہُک سم، that is called the surface area۔ ییٚتٮ۪ن تہِ وَنو بیٹا تی۔ ییٚتٮ۪ن تھٲیِو تُہۍ بیٹا یاد، یعنی یُس زَن سرفیس ایریا آف کیوٗبایڈ چھُ، that is equal to 2 into LB plus BH plus HL۔ یُس زَن سرفیس ایریا آف کیوٗب چھُ، that is equal to 6 into edge square۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ اَمہِ پَتہٕ یُس زَن بیٛاکھ چیٖز چھُ، سُہ کیٛاہ چھُ تۄہہِ بیٹا یاد تھاوُن؟ سُہ چھُ تۄہہِ بیٹا یاد تھاوُن، یعنی lateral surface area of the cuboid، یعنی لیٹرل سرفیس ایریا۔ ہاں، lateral surface area, lateral surface area۔ یہِ لیٹرل سرفیس ایریا معنی کیٛاہ گوٚو بیٹا؟ یعنی ٹاپ تہٕ باٹم ورٲے، یعنی یُس زَن اَمیُک ٹاپ تہٕ باٹم چھُ، ییٚمہِ ساتہٕ ٹاپ تہٕ باٹم بیٹا بہٕ تھوٚد تُلان، تَتہِ کٔژ بچے؟ تَتہِ بچے نا بیٹا، یعنی ژور سرفیس، یعنی تِم کٔژَن فیسَن ہُنٛد ایریا؟ یعنی ژورَن فیسَن ہُنٛد ایریا۔ سُہ کَتھ چھُ بیٹا آسان برابر؟ سُہ گوٚو 2 into L plus B اِنٹوٗ h۔ L معنی گٔے بیٹا لینٛگتھ، b معنی گٔے بیٹا برٛیڈتھ، تہٕ یۄس زن h چھِ، h معنی کیٛاہ گوٚو بیٹا؟ h سۄ گوٚو ہایٹ۔ یِتھے پٲٹھۍ بیٹا، ییٚمہِ ساتہٕ تۄہہِ لیٹرل سرفیس ایریا آف کڑُن چھُ کیوٗب، مےٚ ووٚن تۄہہِ لیٹرل سرفیس ایریا معنی گوٚو ٹاپ تہٕ باٹم تُل تھوٚد، یعنی کُل چھِ اتھ شےٚ فیسز، زٕ فیسز تُجس بیٹا تھوٚد، یا ادر وٲڈٕس ونو أسۍ یتھ منٛز ایریا آف فور والز تہِ۔ ادر وٲڈٕس ونو أسۍ بیٹا، اگر تۄہہِ ایریا فور والز تہِ آسہِ کڑُن، سُہ ہٮ۪کو أسۍ کٔڑِتھ ییٚمہِ فارمولا سۭتۍ تہِ، مگر تۄہہِ چھُ وٕچھُن that is in the shape of cuboid or cube۔ یِتھے پٲٹھۍ بیٹا، یُس زن لیٹرل سرفیس ایریا چھُ کمیُک؟ کیوٗبُک۔ مےٚ ووٚن تۄہہِ وُنی، اگر تُہۍ امِچ بیٹا گۄڈٕ اکھ سایڈ، اکھ فیس نِیِو، that is in the shape of square، سکویرُک area کوٗتاہ چھُ آسان برابر؟ Side square. اگر مےٚ وۄنۍ سایڈ نیوٗ بیٹا a square, مگر یِم کٔژ چھِ؟ یِم چھِ فور۔ کیازِ یہِ فور؟ تِکیازِ مےٚ ووٚن تۄہہِ ٹاپ تہٕ باٹمہٕ ورٲے۔ یِتھے پٲٹھۍ بیٹا، یُس زن وولیوم چھُ آسان امیُک، ہاں بیٹا، وولیوم معنی تہِ تھٲیِو تُہۍ یاد۔ یہِ وولیوم معنی کیٛاہ گوٚو؟ وولیوم معنی گوٚو بیٹا، یعنی اگر بہٕ بیٹا وُنۍ نِمن یہِ، یہِ چھُ کانٛہہ سالِڈ، ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ بیٹا، یعنی یہِ سالِڈ کوٗتاہ ہولڈ کَرِ واٹر، یعنی یَتھ منٛز کوٗتاہ آب واتہِ بیٹا، یعنی آب کوٗتاہ واتہِ اَتھ منٛز، that is called the volume، یا وَنو بیٹا کُنہِ ساتہٕ چھِ وَنان کیپیسٹی تہِ۔ ہاں، یعنی یُس زَن وولیوم آف کیوٗبایڈ چھُ بیٹا آسان، یہِ وولیوم آف کیوٗبایڈ کَتھ چھُ آسان بیٹا برابر؟ سُہ چھُ آسان برابر L into B into h، یعنی length into breadth into height۔ Keep in mind، یعنی یُس زَن وولیوم چھُ آسان اَمیُک، سُہ کَتھ چھُ بیٹا آسان برابر؟ سُہ چھُ آسان برابر length into breadth into height۔ بیٛاکھ کَتھ کیٛاہ تھٲیِو تُہۍ یاد بیٹا؟ بیٛاکھ کَتھ تھٲیِو یِتھَے پٲٹھۍ یاد، یُس زَن ییٚمیُک وولیوم چھُ آسان، سُہ کَتھ آسہِ برابر؟ اگر تُہۍ بیٹا، سُہ کَتھ آسہِ برابر؟ سُہ آسہِ برابر a cube. a معنی، یعنی مگر بیٛاکھ کَتھ تہِ تھٲیِو یاد، یُس زَن یہِ وولیوم چھُ، ایریا چھُ، چاہے تۄہہِ لیٹرل سرفیس چھُ کَڑُن، چاہے تۄہہِ ٹوٹل سرفیس ایریا، ییٚمہِ ساتہٕ تہِ یہِ تُہۍ کٔڑِو، یُس زَن یوٗنِٹ چھُ، سُہ کٔرِوُن یعنی میجر سکویر یوٗنِٹس، سکویر، پَتہٕ سینٹی میٖٹر آسہِ ہا سینٹی میٖٹر سکویر، میٖٹر آسہِ ہا میٖٹر سکویر۔ یِتھَے پٲٹھۍ اگر زَن بیٹا وولیوم آسہِ، وولیومَس سۭتۍ نِیِو تُہۍ ہمیشہِ کیوٗبِک یوٗنِٹس، یعنی کیوٗبِک یوٗنِٹس۔ یِتھَے پٲٹھۍ یُس زَن ییٚمیُک وولیوم چھُ، that is equal to a cube۔ a cube یا ؤنِو بیٹا ایج کیوٗب، ایج کیوٗب، یعنی ایج کۭژ آسہِ، تَمہِ کھۄتہٕ بیٹا کیوٗب۔ سُہ ہسا گوٚو بیٹا اَمیُک کیٛاہ؟ Volume of cube. یہِ چھُ تۄہہِ بیٹا ییٚتٮ۪ن یاد تھاوُن ضروٗری، یعنی یوٗت کال نہٕ یہِ فارمولا تۄہہِ بیٹا یاد آسن، تیوٗت کال ہیٚکِو نہٕ تُہۍ بیٹا ایٚگزرسایز ایٖزیلی پٔرِتھ کینٛہہ۔ ہاں بیٹا، بیٛاکھ کَتھ تہِ وَنہٕ بہٕ، یعنی اگر تۄہہِ وۄنۍ بیٛاکھ چیٖز تہِ آسہِ کَڑُن، اگر تۄہہِ ڈایگنل آف کیوٗبایڈ آسہِ کَڑُن، بیٛاکھ کَتھ تہِ تھٲیِو یاد۔ حالانکہِ بیٹا، یہِ تہِ چھُ بیٛاکھ اَکھ اِمپاٹنٹ چیٖز، یعنی یُس زَن ڈایگنل آف کیوٗبایڈ چھُ آسان، یعنی بیٹا، یُس زَن ڈایگنل آف کیوٗبایڈ چھُ آسان، یہِ کَتھ چھُ برابر آسان؟ یعنی یُس زَن ڈایگنل آف کیوٗبایڈ چھُ بیٹا آسان، یہِ کَتھ چھُ آسان برابر؟ یعنی ڈایگنل آف کیوٗبایڈ یُس زَن چھُ آسان، یہِ کَتھ چھُ بیٹا آسان برابر؟ یُس زَن یہِ ڈایگنل، اگر تۄہہِ کُنہِ ساتہٕ آسہِ کَڑُن ڈایگنل آف کیوٗبایڈ، یہِ چھُ آسان برابر square root L square plus B square plus h square۔ بیٹا، یِم فارمولا چھِ تھاونہِ یاد ضروٗری، کیازِ یِم چھِ تِم فارمولا، ییٚمہِ ساتہٕ تہِ تُہۍ کانٛہہ تہِ کمپِٹیٹِو ایٚگزام دِیِو بیٹا، یِم فارمولا لگن تۄہہِ تَتھ منٛز ضروٗرت۔ یِتھَے پٲٹھۍ بیٹا، اگر تۄہہِ وۄنۍ ییٚمیُک چھُ کَڑُن ڈایگنل، یعنی ڈایگنل آف کیوٗب اگر تۄہہِ بیٹا ڈِٹرماین چھُ کَرُن، یہِ کِتھ پٲٹھۍ کَرَن بہٕ بیٹا ڈِٹرماین؟ یعنی یُس زَن ڈایگنل آف کیوٗب چھُ بیٹا، یہِ کِتھ پٲٹھۍ کَرَن بہٕ بیٹا ڈِٹرماین؟ یہِ چھُ بیٹا آسان برابر، یعنی اگر تۄہہِ آسہِ کَرُن ڈِٹرماین ڈایگنل آف کیوٗب، یہِ ڈایگنل آف کیوٗب کَتھ چھُ بیٹا آسان برابر؟ یہِ چھُ آسان بیٹا برابر، یعنی سکویر روٗٹ 3۔ یہِ چھُ آسان بیٹا برابر square root 3، square root 3، square root 3 into a۔ a کیٛاہ چھُ؟ یا سکویر روٗٹ 3 اِنٹو ایج۔ یہِ ایج کٔژ آسہِ ییٚتٮ۪ن؟ نہِ مےٚ یہِ ایج، نہِ مےٚ بیٹا ییٚتٮ۪ن a units. یِم فارمولا بیٹا یِم زَن چھِ، یِم چھِ تۄہہِ یاد تھاونہِ، کیٛازِ یوٗت کال نہٕ فارمولا تۄہہِ بیٹا آسن یاد، تیوٗت کال ہیٚکِو نہٕ تُہۍ بیٹا ایٚگزرسایز ایٖزیلی پٔرِتھ کینٛہہ۔ ییٚتٮ۪ن ووٚن مےٚ تۄہہِ، یعنی how we determine the total surface area، یا وَنو سرفیس ایریا آف کیوٗبایڈ، یِتھَے پٲٹھۍ بیٹا کیوٗب، یِم زَن یِم فارمولا چھِ بیٹا، یِم چھِ یاد تھاونہِ۔ تہٕ یُس زَن بیٛاکھ لیکچر آسہِ، سُہ آسہِ بیٹا کَمیُک؟ یعنی تَمہِ پَتہٕ نِمو أسۍ ایٚگزرسایز، پَتہٕ ییٚمہِ ساتہٕ دوٚیِم ایٚگزرسایز پَرو أسۍ، تَتھ منٛز چھُ اَسہِ بیٹا پَرُن سِلینڈر۔ حالانکہِ اَتھ چھِ بیٹا واریاہ ایٚگزرسایزٕ، یہِ چھُ بوٚڑ چیپٹر اَکھ، مگر یِم زَن یِم سالِڈٕس چھِ بیٹا، یِمن ہٕنٛز فارمولا، یعنی یِمن ہُنٛد سرفیس ایریا، یِمن ہُنٛد کٔروٕڈ سرفیس ایریا، یِمن ہُنٛد وولیوم، یہِ کِتھ پٲٹھۍ چھِ بیٹا أسۍ ڈِٹرماین کران؟ یَتھ کیٛاہ کٔرِو تُہۍ بیٹا کٲم، یَتھ بَنٲیِو تُہۍ اَکھ چارٹ بَنٲیِو، یِم فارمولا تھٲیِو تٔتھۍ پٮ۪ٹھ تُہۍ یعنی لیکھِتھ، تاکہِ تُہۍ کٔرِو تِم رِوایز چھِ تِم بیٹا دۄیہِ ترٛیٚیہِ لَٹہِ کَرنہِ، یِم گژھن بیٹا ایٖزیلی یاد، کیٛازِ یِم چھِ تۄہہِ بیٹا فار ایٚوَر یاد تھاونہِ۔ کیٛازِ ییٚمہِ ساتہٕ کانٛہہ تہِ کمپِٹیٹِو ایٚگزام چھُ بیٹا آسان، ییٚمہِ ساتہٕ تہِ تُہۍ تَمیُک سیلبس وٕچھِو، تَتہِ چھُ آسان، تَمہِ کِس سیلبسس منٛز چھُ ضروٗری آسان مٮ۪نسُریشنہِ منٛز چھُ کانٛہہ نَتہٕ کانٛہہ یعنی کوسچن آسان ضروٗری۔